من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إن الذين قالوا ربنا الله إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون وقال النبي عليه الصلاة والسلام قل آمنت بالله ثم استقم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا اللهم زين أخلاقنا بزينة الإيمان ونور صدورنا بنور السنة والقرآن آمين يا رب العالمين ہر قسم تعریف حمد و ثنا بزرگی برتری شکر و سپاس خالق کائنات مالک ارض و سماوات سے نکھت یم کائنات پالن ہارن حاجت روان تو مشکل کشاہن از بے شمار نعمتوں سے نوازمچ اور تمو نعمتوں اندر عظیم نعمت نعمت اسلام نعمت ایمان عطا چھن کرمی اللہ تعالیٰ سندی سے فضل تو کرم کہ ونکس رب سنز عبادت کرنے خاطر یت گرس اندر جمع سپدیم عبادت کرت کرن قبول رب العالمین بیش بہا درود و سلام اس نبی برحق صلی اللہ علیہ وسلم پہ یم اللہ تبارک و تعالی سن آخری نبی تو آخری رسول کائنات اس کن رہبر ہادی رہنما مرشد معلم آسن سچ ساقِ کوثر شافیِ محشر
بڑ بار منت اور رحمت للعالمین بنیت مبعوث آئے کر حمد و ثنا اور درود و سلام پت با عزت معزز مکرم بزرگوں عزیز نوجوانوں اور با حیا میں نے ماجو تو بنو ماہ رمضان آو ماہ رمضان درو اکس ورس پہ گو اس نش بی جدا مگر کیمو ات رمضانس اندر پن لمحات پن زندگی لب تمو اندر گو کی اللہ تعالیٰ سن بنائیت اور کی ترین پانس پت ورس پہ بی تھی حالس اندر نافرمانی اندر رب سند حرام ارتکاب کرنس اندر کی کم کلیل تم یہ زندگی بدلائیت گو کرن رب العالمین سو اثر یت جماعتس تہ عطا ماہ رمضان درو اور الحمدللہ اللہ تعالیٰ سندن بندن ہند وش اس غیر معمولی جوش غیر معمولی دلچسپی عباداتن اندر نوافلن اندر دعان اندر تلاوت کلام اللہ رس تاریخی اندر شبیدری اندر اس مہا سہر برہ وچت نماز زرکات پرت رب سندس حضورس التجا گزارش زار پار ربس کرون اخ عظیم عبادت اور اخ عجیب کیفیت اس یت رمضانس ہر اکس فردن فردن تو پور مجتمع خطر مگر ماہ رمضان نیرن پت کس رود اس پہ قیم تو دائم اس پہ اس غور کر اچھی وچھان کہ یہ مساجد برت آس وت آسان مگر رمضان نیرن ستی آز قدر کمی لب کیا اچھا یہ تاثر دیوان کہ اچھ رمضان کی عبادت کرن وے یل کہ رمضان آج تو درو مگر حقیقی معبود برحق چھ رب العالمین یس اوس روز ضرورت چھ کہ اس کرو ماہ رمضان چن یمن عباداتن یمن کرو اس یمن کرو اس حفاظت ماہ رمضان پت کیا چھ اس کرو بکر مختصرن تہ برو کن سو گزارش تاکہ اس ماہ رمضان چھ یہ بنہ سان خطر حقیقی لائف چینجنگ ماہ رمضان سن زندگی تبدیل کرن وول ماہ رمضان تہ برو کن واز پرن وول بہ کر اللہ تعالیٰ سن بند مے تہ رب العالمین ماہ رمضان سے اندر یم دین چونگ زولمت ماہ رمضان اس رت یت رتس بہ نیکوکارن ست روزت رس صحبت رسن اعمالن اندر روزت اثر ترون یت کہ الحمدللہ حت الامکان محرمات نش یس رب العالمین سن توفیق ست یعنی منو کس رمضان اس میان خطر لائف چینجنگ رمضان بنائن رب العالمین یہ رمضان مزید سان خطر تبدیلی ہند رمضان رمضان گزرن پت سارنی برو بکر مختصری مختصری بیان کیس طبیعت اس نے اجازت دیوان چونکہ محترم حکم بنہن ٹال سارنی برو رمضان نیرن پت پز اللہ تعالیٰ سندس ات عظیم عطا کرمتس نعمتس پہ شکر گزار روز کیاز ماہ رمضان چھ رب سن نعمت
ییمس ییمس یہ ربن عطا کور أمس أمس گئی نعمة عطا مشن ماہ رمضان کے فضائل بیان کریں مگر کرن کیا چھ اچھ شکر کر حسن بصری رحمۃ اللہ علیہ چھ بیان فرماوان ماہ رمضان عظمت زان پتہ قرآن و حدیث پر نظر تران پتہ دپان استون پنن قول اخ دپان أمس چھ ییز عظمت کہ اگر گزرمتن یم گزرمت درام چھمی آز اگر تمن ای ون تہز کیا تمنا چھ سو یہ پور کرنا تم ون تور رمضان اخ دہ دیتو اس روزہ تہز روزدار ون امس رب العالمین پور رت عطا کور پتہ عبادت کرن توفیق دتنس امس کوتا شکر گزار پزی رب العالمین سن اتھ نعمت اس پہ روزن اسلاف ایس پور زندگی پور بری رمضان سے گزاران شن رتن ایس آسان رمضان برون دعا کران اللہم بلغنا رمضان اس کا رمضان عطا اور رمضان گزرن پت ایس شن رتن آسان دعا کران ربنا تقبل منا صیامنا قیامنا رکوعنا سجودنا یہ کیا سا تم عبادت اس کران ات رتس سس رب العالمین شین رتن آسان زار پار کران کیاز کی مومن سن کوالٹی عبادت کرن پتہ امس تکبر یوان عبادت کرن پتہ امس دل لرزان عائشہ صدیقہ رضی اللہ تعالی عنہا قرآن سندر رب کران بیان کی یہ دل چھ لرزان یمن چھ ڈر آسان یا رسول اللہ صلی اللہ علیہ وسلم یمن لرزن والن یہ ذکر چھ رب کران یم چھ رب سن نافرمان یم چھ شراب چن ول یم چھ ژور کرن ول عائشہ نہ یم چھ اللہ تعالی سنز عبادت کرن ول عبادت کرن پتہ چھ یمن تھر تھر آسان کیا وجہ وجہ چھ آسان یہ کہ عبادت کرن پتہ چھ آسان پتہ یمن غم کہ رب العالمین گوش سن محنت قبول کرن رب العالمین سن عبادت قبول شکر گزار بند روزن اللہ تبارک و تعالی سن رب العالمین سن چھس اعلان لئن شکرتم لازیدنکم سنز نعمت امی توفیق پتہ یہ عبادت کرن یہ اللہ تعالی سن نعمت یہ عبادت کرن پتہ یل پتہ شرف قبولیت بخشس رب العالمین تم خود تہ بڑ کیا نعمت اس یل من نعمتن پہ اک بند رب سن شکر گزار روز اللہ تعالی سن دربار سندر آس نادم روزان ات سارسی رمضان کس پروگرامس کرس رب العالمین برکت لازیدنکم اس رمضان سندر عبادت کران تک پہ بنو شکر گزار ول ون چان خطر کہونی رتن درواز یل کیا رب سن چھنا وات لئن شکرتم ات عبادت اس پہ کریو شکر اشت انسان اس پانس کام کہ سو کرے رمضان سندر یا غیر رمضان عبادت اشن پانس کام آسان نہ تو اچھی یہ اچھی مسلمان ملک کشمیر یہ چھ مسلمان ملک اس ونو نا اخ یہ کس سٹیٹ اس ونو یہ اس پن اخ زمین سہ ٹکڑ یت پہ اکثریت 99.9% کم مسلمان کشمیر کت چھس بہ کر مگر یہ تیل اس وچھان ماہ رمضان سی اندر کی دہ برو ماہ رمضان عید اس کی دہ یونیورسٹی یم زن یونیورسٹی گیٹس اپوزٹ چھ تم دکان بالغ لڑکی تو لڑکہ اس تتہ رستہ کباب کھیوان دول دول مے کس پر پے نظر مے اس بچہ سوت سوس دپان مے دیانا فروٹ بگو سانان سانان اچانک پے مے تت نظر مے گئی پانسی شرم کت حالت سندر اس تک برعکس وچوک تھی بہ وہ ست وہ
ٲٹھ وُہٕرۍ یِم پوٗرٕ رٮ۪تَس روٗدۍ روزدار، پانٛژَن پانٛژَن شَبَن، بٔلکہِ سانہِ مسجِد اَندَر ٲسۍ سانہِ درسگٔہ بَچہِ دَہوٕنی شَبَن شَب بیدٲری کَران، ییٚلہِ کہِ زَن تِمَن چھِنہٕ وٕنہِ واجِب گٔمٕژ عبادت. یہِ چھِ رۄبہٕ سٕنٛز نعمت، اَتھ چھُ شُکُر گُزار روزُن. ییٚمِس یہِ رۄب کَرِ عطا تٔمِس گٔے نعمت عطا. یہِ چھِنہٕ پانَس تانۍ، اِنسان وَنہِ ہا بہٕ کَرٕ خبر کیٛاہ، بہٕ کَرٕ قِلہٕ فتح، عبادت کٔرۍ، مگر یوٚتانۍ نہٕ رۄب سُنٛد توفیٖق آسٮ۪س توٚتانۍ ہیٚکہِ یہِ توفیٖق مِلنٕے چھِ اللہ تعالیٰ سٕنٛز نعمت، اَتھ پٮ۪ٹھ چھُ شُکُر گُزار روزُن. أمِس چھُنہٕ اَکڑِتھ پَکُن پَتہٕ نٮ۪ماز پَرنہٕ پَتہٕ بٕے یوت چھُس مومِن، تیٚلہِ چھُنہٕ شُکُر گُزار بنٛدٕ. وَلا اِن کَفر تُم اِن عذابی لشدید، اگر ژےٚ وۄنۍ کُفر کوٚرُتھ، یعنی کُفر مُراد چھُنہٕ یہِ چھِ کٲفِر بَنان، یعنی شُکر پَتہٕ کُفر مُراد گوٚو کُفرانہِ نعمت، نا شُکری کَر. اور اَتھ چھِ واریاہ اسباب تہٕ اَتھ چھِ واریاہ طٔریٖقہٕ، تیٚلہِ چھُ رب العالمیٖن کَران بیان، تیٚلہِ چھُ میون عذاب خطرناک، میون عذاب چھُ تیٚلہِ شدیٖد. اور عذابٕچ اَکھ کیفیت چھِ کہِ اللہ تعالیٰ نِیَس توفیٖقٕے عبادتَن ہُنٛد، اللہ تعالیٰ کَرٮ۪س پنٛنہِ گَرٕ نِش محروٗم، گَرَس اَندَر اَسہٕ نِش محروٗم. حدیث مُبارکَس اَندَر کوٚر بیان نبی کاینات علیہ الصلوۃ والسلام قیامت دۄہ دی مُنادی اَکھ آواز، لِیَقُمْ الْحَمَّادُونَ، حَمَّادُونَ وَچھُو تھوٚد، سٲری آسَن رۄب سٕنٛدِس دربارَس اَندَر، سٲرٕے اِنسٲنیت آدم پٮ۪ٹھٕ قیامتَس تام ییٖژاہ تہِ ذُریت آسہِ، سٲری آسَن رۄب سٕنٛدِس دربارَس اَندَر میدانہِ محشرَس اَندَر، مگر آواز دِنہٕ وول دی آواز، حَمَّادُونَ وَچھُو تھوٚد. صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اَمہِ پَتہٕ کیٛاہ گژھِ یِم حَمَّادُونَ ییٚلہِ تھوٚدِن تُلنہٕ، اَمہِ پَتہٕ کیٛاہ گژھِ؟ فرمووُکھ تِمن یی اَتھ محشرَس اَندَر سارنٕے تھی اعزاز دِنہٕ، تِم أژِو جنتَس، گٔژھِو جنتَس دٲخِل. یہِ چھِ امام طبرانی، ابو نعیٖم اور امام بیہقی اَنان، کینٛژھن کِتابَن اَندَر چھِ اَمہِ کِس سَندَس پٮ۪ٹھ کلام تہِ، مگر طبرانیَس اَندَر یۄس یہِ رِوایت چھِ تِمو چھِ بیٚیہِ کِس سَند أنۍمٕژ یۄس زَن صحیح رِوایت چھِ. اور یہِ اگر کُنہِ سَندَس کلام آسہِ مگر بیٚیہِ کِس سَند سُے متن آسہِ صحیح آسان، سُہ چھُ قابلِ حُجت. فرماوو حَمَّادُونَن یی وَننہٕ ؤتھِو گٔژھِو جنتَس دٲخِل. صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ ؤنِو نا یِم کَم آسَن یِم حَمَّادُون کَم چھِ؟ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، تِم آسَن تِم اشخاص یِم ہر حالَس اَندَر اللہ تعالیٰ سُنٛد شُکُر اَدا کَرَن وٲلۍ آسَن، کُنہِ وِزِ آسہِ غمی، کُنہِ وِزِ آسہِ تکلیٖف، تَمہِ ساتہٕ تہِ آسَن کَران شُکُر رب العالمیٖن سُنٛد. اور کُنہِ وِزِ آسہِ آسان خوشی تہٕ کُنہِ وِزِ آسہِ آسان اللہ تعالیٰ سٕنٛز نعمت ادا گٔمژٕ، تَمہِ وِزِ تہِ آسَن کَران شُکُر رب العالمیٖن. اَمے چھِ شیخ الاسلام محمد بن عبد الوہاب رحمت اللہ علیہ پنٛنِس رِسالَس اَندَر لیکھان قواعد العربس اَندَر، عظیٖم دُعا کَران، اصل اللہ العظیٖم رب العرش العظیٖم اَن یتولاک فی الدنیا والآخرہ، اے میانہِ شاگِردو، بہٕ چھُس رب العالمیٖنَس عظیٖم رۄبَس تہٕ عظیٖم عرشہِ کِس رۄبَس سوال کَران کہِ سُہ بَنٲینو تۄہہِ دُنیا تہٕ ٲخرَتَس اَندَر ؤلی. وَ اَن یجعلک ممن اذا اعطی شکر، بیٚیہِ بَنٲینو تۄہہِ تِمو أنٛدرٕ یِمَن عطا چھِ یِوان کَرنہٕ تِم چھِ شُکُر گُزار آسان. وَ اِذَا ابْتُلِیَ صَبَرَ، بیٚیہِ یِمَن تِمو أنٛدرٕ بَنٲینو یِمَن ییٚمہِ ساتہٕ اللہ تعالیٰ کانٛہہ مُصیٖبت چھِ ترٛاوان، آزمٲیِش چھِ ترٛاوان، تِم کیٛاہ چھِ کَران؟ صبر. وَ اِذَا أَذْنَبَ اسْتَغْفَرَ، بیٚیہِ ییٚمہِ ساتہٕ تِمَن گۄناہ چھِ گژھان تِم چھِ فوراً استغفار کَران. یِم ترٛےٚ، ییٚمِس اَندَر یِم ترٛےٚ کالٹی گژھن جمع عطا کٔرمٕتِس پٮ۪ٹھ صبر شُکُر، مصٲبَن پٮ۪ٹھ صبر، گۄناہ گژھنہٕ پَتہٕ خطا گژھنہٕ پَتہٕ توبہٕ تہٕ استغفار، فرمووُکھ یِمَے ترٛےٚ چیٖز چھُ سعادت مٔندی ہِنٛز علامت، سُہ چھُ دُنیا تہٕ ٲخرَتَس اَندَر سعادت مٔنٛد.
لہذا گۄڈنِچ یُس زَن اَسہِ کَرٕنۍ چھِ کٲم سُہ گوٚو اللہ تعالیٰ سُنٛد شُکُر کَرُن پٔتمٮ۪ن کٔرمٕتٮ۪ن عِباداتَن پٮ۪ٹھ، نہ کہِ أسۍ کَرو تکبرُک اِظہار اللہ تعالیٰ بَچٲیِن۔ اَتھ سۭتۍ سۭتۍ چھِ اَسہِ محاسبہ کَرُن، محاسبہ چھُ ضروٗری۔ یِتھ کٔنۍ اَکھ بِزنِس مین چھِ پنٛنِس بِزنِسَس حِساب کَران، کٲنٛسہِ چھِ 10 لَچھ، کٲنٛسہِ چھِ 5 لَچھ، کٲنٛسہِ چھِ 2 لَچھ ترٛٲومٕتۍ کُنہِ کاربارَس اَندَر، اگر نہٕ أمۍ حِساب کوٚر، أمِس آسہِ بظٲہِر باسان کہِ بہٕ چھُس فٲیدَس اَندَر، مگر فٲیدٕ آسہِ نہٕ۔ یہِ ہیٚکہِ نہٕ پَنُن بِزنِس صحیح ٹرٛیکَس پٮ۪ٹھ أنتھٕے توٚتانۍ یوٚتانۍ نہٕ یہِ مینٹین کَرِ لیجَر، مےٚ کوتاہ کوٚر خرٕچ، مےٚ کوتاہ آو، مےٚ کوتاہ چھِ نٮ۪بَر۔ یہِ چھِنہٕ أکِس بِزنِس مینَس کَرُن، مگر کایناتَس اَندَر روٗزِتھ چھِ أسۍ رَبُ العالمیٖنَس سۭتۍ اَکھ سودا کَران، یہِ ہیٚکہِ گاٹُک تہِ ٲسِتھ، یہِ ہیٚکہِ نَفوک تہِ ٲسِتھ۔ شامَس شامَس کَرِ یہِ مُحاسب، روزدار پوٗرٕ رٮ۪تَس روزَن وول کَرِ وۄنۍ پنٛنہِ زِندگی مُحاسب، یہِ مےٚ اعمال کَرِ بہٕ چھُسا حقیٖقتَس اَندَر تِم کَرَن وول اوسمُت کِنہٕ یہِ ٲس اَکھ رَسمی۔ آز چھِ عِبادَتَن اَسہِ نہ سُہ رَسمی طور چھِ أسۍ اَدا کَران، اَذان گٔے، نٮ۪ماز پَرنہِ آے، درٛاے، بَس یہِ چھِ اَکھ بَنیمٕژ اَکھ، بہٕ وَننہٕ عموٗمی طور، مگر اِنسان چھِ عِبادَت کَران رَسمی طور، یُس زَن اَمیُک روح تہٕ اَمیُک مقصد چھِ سُہ چھُ فوت ژھُنمُت کٔرِتھ۔ نٮ۪ماز پَرنَس اَندَر کیٛاہ چھُ مقصد اَصٕل، روزدار روزنَس اَندَر کیٛاہ چھُ مقصد اَصٕل، اگر نہٕ یہِ حٲصِل گوٚو، ژھوٚرُے اُٹھکھ بیٹھکھ کَرنہٕ سۭتی مِلنہٕ، تیٚلہِ کیٛاہ رۄبَس کیٛاہ چھُ ضوٚرَتھ اَسہِ کَرنایہِ تیار، رۄبَس کیٛاہ چھُ ضوٚرَتھ اَسہِ کَرنایہِ رُکوع تہٕ سُجوٗد۔ اَصٕل چھِ اللہ تبارک و تعالیٰ یَژھان کہِ ییٚمہِ ساتہٕ بہٕ وَنَکھ کھڑا روٗزِو، یِم گژھن کھڑا روزٕنۍ، ییٚمہِ ساتہٕ بہٕ وَنَکھ جُکہِ، یِم گژھن جُکٕنۍ، ییٚمہِ ساتہٕ میون آسہِ حُکُم سجدَس ؤسِو، یِم گژھن وَسٕنۍ۔ اَصٕل چھِ رۄب یَژھان کہِ یِم گژھن میٲنۍ فرما بردار بَنٕنۍ، یِم گژھن پَنٕنۍ سٲرٕے زِندگی میانٮ۪ن احکاماتَن تحت گُزارٕنۍ۔ یہِ محاسبہٕ چھُ ہر أکِس اِنسانَس کَرُن کہِ روزدار روزنہٕ سۭتۍ بَنیوس بہٕ رب العالمیٖن سُنٛد فرمان بردار پوٗرٕ رٮ۪تَس، کیٛاہ یہِ اوسا ماہِ رمضانسٕے یوت کِنہٕ یہِ چھِ ہمیشہٕ۔ یِتھَے کٔنۍ مُسلمانو، ماہِ رمضان گُزرنہٕ پَتہٕ اَکھ عظیٖم عمل یُس اَسہِ پٮ۪ٹھ واجِب چھِ اور ییٚمیُک اہتمام کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ گوٚو پنٛنٮ۪ن اعمالَن کَرو أسۍ حِفاظت، پنٛنٮ۪ن اعمالَن کَرو أسۍ حِفاظت، پَنٕنۍ اعمال کَرو نہٕ أسۍ ضایہِ تہٕ برباد۔ ماہِ رمضانُک رٮ۪تھ اوس سانہِ خٲطرٕ یِہوٚے تربیت کَران، رسول اللہ صلی اللہ علیہ وسلم فرمو المسلم من سلم المسلمون من لسانه ویده، مسلمان چھُ سُہ، یعنی اَمیُک معنا گوٚو نہٕ یُس نہٕ یہِ کَرِ سُہ چھُ کٲفِر، یعنی حقیٖقی مُسلمان تہٕ حقیٖقی مومِن چھُ سُہ ییٚمہِ سٕنٛدِ زبانہِ سۭتۍ بیٛاکھ مُسلمان محفوٗظ روٗد، اور سۭتۍ فرموکھ ییٚمہِ سٕنٛدۍ اَتھٕ سۭتۍ بیٛاکھ مُسلمان محفوٗظ روٗد۔ عقل چھِ وَنان گوٚو اَتھٕ سۭتی گوٚژھ آسُن گۄڈٕ، پَتہٕ گوٚژھ آسُن زبانہِ سۭتۍ، کیٛازِکہِ اگر اللہ تعالیٰ بَچٲیِن، دۄن لَڑٲے گٔے، اگر سۄ جیفہِ گٔے پانہٕ ؤنۍ، یِمو تُل پانہٕ ؤنۍ اَتھٕ، نۄقصان واتہِ اَتھٕ سۭتۍ۔ عقل چھِ وَنان گۄڈٕ گٔژھ اَتھَے آسُن، پَتہٕ گٔژھ آسُن زُبان، مگر حکیٖم الامہ محمد رسول اللہ صلی اللہ علیہ وسلم تِمو فرمو مِن لِسانِہِ وَیَدِہِ، ییٚمِس سٕنٛدِ زبانہِ سۭتۍ روٗد مُسلمان محفوٗظ، بیٚیہِ اَتھٕ سۭتۍ۔ کیٛازِکہِ ہاتھ سے لگا ہوا زخم، یہِ چھِ کینٛژَن دۄہَن اَندَر بَرنہٕ یِوان، مگر یِم زخم زبانہِ سۭتۍ چھِ اِنسان دِوان، تَتھ چھِنہٕ ؤری وادَن تہِ چھُ سُہ پوٗرٕ گژھان۔ یہِ زبان چھِ بَڑٕ خطرناک، اَتھٕ سۭتۍ ہاتھا پایی کَرنَس اَندَر چھِ کینٛہہ ٹایم لَگان، مگر زبان پٮ۪ٹھ چھُنہٕ اَکھ اِنسان تیوٗت کَنٹرول ہٮ۪کان تھٲیِتھ، یہِ چھُ فوراً أمِس پٔتِم سٔتِم۔ اگر یہِ بِچار پَتھ کُن اوس گۄنہَن ہِنٛز زِندگی گُزاران، وۄنۍ چھِ نیکو کارو اَندَر بَنیومُت، مگر یہِ چھُنہٕ أمِس وۄنۍ پَردٕ کَران۔
المسلمون سلم المسلمون من لسانه ويده اور امس زبان سے چاخ عظیم اخ گناہ ایمان کرن سگو غیبت کرن غیبت کرن غیبت کرن ول سنن اعمال ان شاء اللہ تعالی لرپا بلکہ یمس غیبت سے وا کرن تم سنن حسنات اندر چھ اللہ تعالی اضافہ کرن امی چھ اس منان کہ ابو بکر صدیق رضی اللہ تعالی فاروق اعظم رضی اللہ تعالی عثمان غنی رضی اللہ عنہ سیدنا معاویہ بن ابی سفیان رضی اللہ عنہما عائشہ صدیقہ رضی اللہ تعالی عنہا حفصہ رضی اللہ عنہا یہ نیکی کتا آسن دو خدو بڑا کیا اس کی امتک اک بدبخت قوم چھ تمن متعلق غلط زبان استعمال کرنس عبادت سمجھا اور سوشل میڈیا اس پر یہ کشیر ہند سنی حضرات آز بنا شیعہ امی سوشل میڈیا کے نیمن امزن ڈاکو چھ کھسان مولوی بنیت ایمن اس گیس بچون ایمن اس گیس بچون حسن علا یاری چھ تمی شخص سناو خبیص سناو یس اسنا اشری فرقہ سے چھ تعلق تھاون وول سوچ امریکہ اس اندر سوشل میڈیا اس پر ات سنی حضراتن مناظرک آن لائن مناظرک چیلنج دیوان اور ایم پھولو پانو زہر یوت آج کال پگا سوشل میڈیا اس پر آسان آمد سنی حضراتن انسائیڈ میاسا پر آز ایمان کو بول یعنی آز بنی اس بشیہ آز بنی اس بحقیقی مومن اور سو خبیص چیلنج دیوان دا پانچو تو یہ کریو گوڈنت ابو بکر مسلمان ثابت عمر رضی اللہ تعالی عنہ مومن تو دور کی بات ہے پہلے اس کو مومن ثابت کر کے دکھاؤ اور اللہ تعالی سن بند حافظ ابو یحییٰ نور پوری حفظہ اللہ یس یتن خبیصن تعاقب چھ کران مرزا علی انجینئر علی یم واریا خواست پھولا نوجوانن اندر تمس تہ کورن تعاقب اکھ گو پیٹھ پیٹھ تعاقب کرن پیٹھ پیٹھ جواب دین بیاکھ گو علمی نشاندہی کرن اور پتہ یور واپس تم سوال تھاون اس نے قیام تسان تم مرزا تمن جواب ہے کہ دت باقی سنی علماء کرامو تہ کور مفتی طارق مسعودن تہ کور مگر حافظ ابو یحییٰ نور پوری اس تمس دروازس پہ پور مین ڈورس پہ دپنس کیمرہ آپ کا افراد آپ کے میں صرف صحابہ کی دفاع پر آپ سے بات کروں گا اور میرے پاس نہ کوئی کتاب ہوگی نہ کوئی میٹیریل سو کہ درا نیبر اتھے پر چھ خبیث سے درامت نوجوان چھ گسا مائن اللہ تعالیٰ کرین اس ایمان اس حفاظت ام چھ بوزان بعض دفعہ دفعہ ام چھ ٹیکنیکل پوائنٹس ونان ام چھ لاجیکل کتھ ونان یعنی ام پتہ اکنی چھ گسا یہ سنی اخ چمک دمک اس کن بگسو سادگی چھ اسلام اور یس نہ ابو بکر صدیق اس مومن مان سو چھ مومن سو چھ مومن کہ اس نہ عمر رضی اللہ تعالیٰ عنہ مسلمان تو مومن مان سو کچھ مومن بہرحال پنہ زبان سے حفاظت کرت کہ رمضان اندر انسان اس پن آزان پنہ زبان حفاظت کران اتھے پہ رمضان پت کہاں رتن تیلی اس ماہ رمضان قبول تھومت رب العالمین اعمال صالحن پہ استقامت ہو یہ اس نہ رمضان سے اندر اس جوش در جوش مساجدن اندر ایوان مزید ان رب العالمین اس توفیق مگر یہ امہ پتہ تھون جائے تو سر یہ امہ پتہ تھون لگاتار تیچو صحابہ کرام ہند استقامت کیا اس صحابہ کتھ پر کور پن زو تو پن مال قربان توحید کس ناوس پہ نبی سندس محبت اندر صلی اللہ علیہ وسلم اللہ تعالیٰ سندن احکامات بروکے استقامت وچو محمد رسول اللہ صلی اللہ علیہ وسلم اصل چھ میں یہ کہ عبادت کرے اس عام انسانوں کرے مولوین ہند خود اصل عبادت زیادہ ہو جوش تاچھے ویلکم کران
سہ ایپرشیٹ کرنس لائق کھانا حق تھوان تم یہ وننس کہ ہسا گئی مہمان رت خطر یا مختلف القاب تم ون مثلا رمضان نماز وغیرہ ام قسم کتھ تم ون یہ حق وننس یہ کس یہ انسان امس کیا پتہ میون خاتمہ کت پہ گھس محمد رسول اللہ صلی اللہ علیہ وسلم فرمو اللہ تعالیٰ سن رحمت گھنٹے مقید کریں پہ کورک بنی اسرائیل اندر اک سند واقعہ بیان دون شخصن ہند اخ اس عبادت گزار بیاکھ اس گنہ گار عبادت گزار چمس دعائی دعوت دیوان یہ دائین ہند خطر سبق دائی گھن تھکن دعوت دن ست دہ سن ول عبادت کرو ول نماز پڑو ول نماز پڑو ول نماز پڑو دہ سہ انکار کران دہ سہ انکار کران اکہ دہ یل یہ دعوت دن وول تنگ آو دس ٹھہ ترائی نا اللہ تعالیٰ جنتس ٹھہ جہنمی محمد رسول اللہ صلی اللہ علیہ وسلم فرمو امس کھس ربس کھس ام سن ادا ناپسند بس کس گو اللہ تعالیٰ سن رحمت مقید کران وول خادم گو ہنسی شرس پہ اور یمس ام جہنمی وون فرمو نبی رحمت صلی اللہ علیہ وسلم یہ گزرو ایز اے جنتی اور اس عبادت کرن وول اس یہ گزرو جہنمی حق کنس کرو تن زائ رمضان نماز أڑس مسجد نبر كن كر وين اہس ہمو تھمس ات وتھا یت رتس اہس ٹائٹنگ گسان رتس اہس اہس دروازس نش واتان كیاز رمضان نماز جھوک در جھوک آمد یہ انسان جاہل انسان غفلت شکار امس كیا پتہ اس رمضانس اندر ان وول مانی مان خط سبقت ربس نش زیادہ ٹائمس ام عبادت كر اللہ تعالیٰ ہن کیاز کور بیان کہ اگر پور زمین آسمانس تان تہ گنہو سۭتۍ بھرو بہٕ کرے اتھ سٲرسٕے مغفرت بہٕ تراوس جنتس ولا ابالی مےٚ چھنہٕ پروا پروا یعنی ییٚلہِ پور زندگی نیکی اندر گزارن وول جنتس آسہِ انشاء اللہ آسہِ جنتس مگر یہ آسہِ وٕچھان أمِس شخصس گۄناہ کران یہِ وٕچھِ أمِس تہِ جنتس منٛز یہِ ہیٚکہِ نہ کمپلینٹ کٔرِتھ ربا مےٚ کیاہ فٲیدٕ آو تیٚلہِ بہٕ پوٗرٕ زندگی اوسُس عبادتٕے یٲژ کران بہٕ تہِ تٔتی یہ پوٗرٕ زندگی اوس عٲش کران حرام کھٮ۪وان ہُہ کران یہِ کران نمازٕے نہٕ عبادتٕے نہٕ صدقہٕ خیراتٕے نہٕ نہ کھوژُن نہ کیٚنٛہہ یہِ تہِ أتی یہِ کیاہ وجہ ہیٚکہِ نہ کمپلینٹ کٔرِتھ مگر رۄب چھُس کران بیان ولا ابالی مےٚ چھُنہٕ پرژھن وول مےٚ یہِ خۄش گژھِ تہِ کرِ صرف چھُ رب العالمین سُہ اکھ ادا کٲنٛسہِ ہٕنٛز پسنٛد یِوان مگر اتھ ادٲس پٔتھۍ کِنۍ یُس بیک گراوُنٛڈ چھُ بیک چھُ سُہ چھُ توحید یہِ توحید گژھٮ۪س آسُن موٗجوٗد امہِ کہِ وجوٗد سۭتۍ کَرٮ۪س رب العالمین لۄکٕٹ کانٛہہ ادا سُہ کیازِ آسہِ نہٕ أمۍ سڑکہِ پٮ۪ٹھ کٔنۍ لوٗر تھٲومٕژ سایڈس سُہ کیازِ آسہِ نہٕ کٲنٛسہِ بُزرگس أمۍ شفقت سان یتھ پٮ۪ٹھ تھوٚمُت اتھ نالہٕ موٚت کوٚرمُت أمِس بُزرگس سُہ کیازِ آسہِ نہٕ أمۍ کٲنٛسہِ یتیٖمس کلس پٮ۪ٹھ تھوٚمُت صرف شفقتُک اتھٕ تہٕ پھش دیُتمُت رۄبس چھِ معموٗلی ادا کُنہِ وِزِ پسنٛد کھسان اور رۄبس چھُنہٕ پرژھن وول تُلُن تہٕ ترٛاوُن جنتس دۄنوٕنی ہُنٛد مٲلِک چھُ رب العالمین پان اتھ برعکس عبادت گُزار ذرہ برابر تکبر اگر گوس کُنہِ وِزِ ختم کھیل لہذا عباداتن پٮ۪ٹھ استقامت صحابن ہٕنٛز زندگی وٕچھو تِمو کرنٲے پنٕنۍ بچہٕ ٹُکرٕ ٹُکرٕ مگر استقامت نِش روٗدۍ نہٕ پتھ استقامت نِش روٗدۍ نہٕ پتھ کینٛہہ کٕم شدیٖد عذاب گٔے پٔتمٮ۪ن قومن اندر انبیاء کرام اگر کُلٮ۪ن اندر چھُپِتھ ٲسۍ آسان سُہ کُل اوس یِوان چیٖرنہٕ کِتھ پٲٹھۍ سُہ نبی ہٮ۪تھ اگر کانٛہہ اللہ تعالیٰ سٕنٛز توحیٖدٕچ دعوت دِنہٕ وول اوس آسان شیشتٕرو کنٛگریو سۭتۍ اوس ماز یِوان تھوٚد تُلنہٕ مگر محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان تۄہہِ کیٛاہ وٕچھو وُنہِ اَسہِ کٔر ماہِ رمضانَس عبادت یہِ صحابَن فرماوان تۄہہِ نَے وٕچھوٕے نہٕ وٕنہِ کیٚنٛہہ تِمن آو آو کنٛگو سۭتۍ ماز تھوٚد تُلنہٕ تَمہِ پَتہٕ روٗد نہٕ تِم پَتھ تِم آے کُلۍ ہٮ۪تھ چیٖرنہٕ تَمہِ پَتہٕ روٗدۍ نہٕ تِم پَتھ تِمو کٔر نہٕ بَس توٚتُے تانۍ عبادت تانے وٕنہِ وٕچھوٕے کیٚنٛہہ یہِ آیے صحابہ نبی کریٖم صلی اللہ علیہ وسلم خدمتس اندر متا نصر اللہ یا رسول اللہ صلی اللہ علیہ وسلم
سون سین آو وۄنۍ پھٹنس وۄنۍ چھُ شدیٖد عذاب یِوان کرنہٕ. کۭتیاہ واقعات وَنو بہٕ تُہۍ چھُو بوزان یِمو استقامتٕکۍ پہاڑ بٔنِتھ ظُلمو سِتمَس برونٛٹھ کَنۍ ڈٔٹِتھ ٲسۍ روزان. اَسہِ کُس اللہ تعالیٰ بَچٲیِن, اَسہِ کُس سختی چھِ ماہِ رمضان پَتہٕ تہِ أتھۍ قرضَس پٮ۪ٹھ پَنٕنۍ زِندگی گُزارنَس, اَسہِ چھا کانٛہہ سختی کَران؟ ہاں اللہ تعالیٰ بَچٲیِن تِمو سختیو نِش. اَسہِ چھا نٮ۪ماز پَرنَس پٮ۪ٹھ بِہِن, اَسہِ چھا حلال کھٮ۪نَس پٮ۪ٹھ بِہِن, اَسہِ چھا وٲجِب کوٚرمُت کٲنٛسہِ نَسا حرامٕے چھُو کھیوٚن, تیٚلہِ کۄس استقامت چھِ اَسہِ, تیٚلہِ کیٛاہ چھِ أسۍ کیٛازِ بیٚیہِ واپَس گژھان رمضان پَتہٕ؟ یہِ چھُ وجہ کہِ اَسہِ چھُنہٕ اَصٕل مقصد سَمجھ آمُت, نہ چھُ سون رمضان قبوٗلٕے کوٚرمُت رب العالمیٖنَن. تیٚلہِ اَگر أسۍ واپَس گژھو فِرعون سٕنٛدِس محلَس اَندَر ٲس اَکھ لونڈی اَکھ, صرف تُہُنٛدِ وَدَکِر فَإِنَّ الذِّكْرَى تَنفَعُ الْمُؤْمِنِينَ. یا رسول اللہ صلی اللہ علیہ وسلم, تُہۍ ٲسِو یاد دہنی کَران, یاد دہنی کَرنہٕ سۭتۍ چھِ مومِنَن فٲیدٕ واتان. یہِ ٲس فِرعون سٕنٛز کورِ کَنٛگوٗ والان, کَنٛگوٗ پیوٚو اَتھٕ منٛز ؤسۍ, اَمہِ تُل یہِ تھوٚد, مگر تھوٚد تُلُن بِسمہِ اللہ کٔرِتھ, بِسمہِ اللہ. فِرعون سٕنٛز بٔچی لٔجِس وَننہِ بِسمہِ اللہ, ژےٚ تہٕ میٛٲنِس مٲلۍ سُنٛد ناو. یہِ اوس وٲحِد اَکھ بَدبخت ییٚمۍ دعوا کوٚر اَنا رَبُکُم الْعَلَا, دوٚپنَس نہ مےٚ ہیوٚت نہٕ تٔمۍ سُنٛد ناو, مےٚ ہیوٚت اللہ تعالیٰ سُنٛد ناو. سُہ چھُ چٲنِس مٲلِس سُنٛد تہِ رۄب, میون تہِ رۄب, پوٗرٕ کایناتُک رۄب. سُہ چھُ دَوان دَوان گژھان بابہٕ صٲبَس, دَپان چھِ چٲنِس محلَس اَندَر روزَن وٲجِنۍ چٲنۍ خادِما, سٲنۍ خدمت گُزار, سۄ چھے وَہابَن بَنیمٕژ, سۄ چھے وَہابی بَنیمٕژ, سۄ چھے نہٕ ژےٚ حاجت روا مُشکِل کُشا زِندگی موتو حیاتُک مٲلِک سَمجھان, سۄ چھے تٔمِس تام بیٚیِس پٮ۪ٹھ ایمان أنِتھ گٔمٕژ. یہِ آیہِ بُلانہٕ, دوٚپمَس یہِ کیٛاہ بوٗز, ژٕ چھَکھ بے دیٖن گٔمٕژ؟ دوٚپمَس آ, مےٚ چھِ تٔمِس رۄبَس پٮ۪ٹھ ایمان اوٚنمُت. مُسلمانو, توحیٖدُک نعرہ ییٚلہِ تہِ بُلنٛد چھِنہ گژھان, مُشرِکَن چھِ ٹٮ۪نٛگَل وۄتھان. حال حالٕے آسیو تۄہہِ سٲنۍ معزز یِم زَن میٖر وایِز کَشمیٖر مولانا عُمر حفیظہ اللہ, یِمو توحیٖدَس پٮ۪ٹھ کَتھ کَرے, اور اللہ تعالیٰ چھِ قرآنَس اَندَر کَران بیان, ییٚلہِ تُہۍ تَنہا رۄبَس ناو دِیِو یِہِنٛدۍ دِل دَزَن, ییٚلہِ تُہۍ لاوُڈ سپیٖکَرَن پٮ۪ٹھ کرٛٮ۪کہٕ دِیِو اللہ کے ساتھ ساتھ وہ بھی ہے, یِہِنٛدۍ دِل گژھنو خۄش. رب العالمیٖن سُنٛد کلام یہِ ما گژھِ اَپُز, اور أسۍ چھِ وٕچھان مُشاہِدَن چھِ یہِ نیران پَتہٕ پوٚز تہِ. کِتھ پٲٹھۍ لوٚگ پوٗرٕ دُنیاے شِرکَس, سُہ توس آوُکھ, أمۍ کیٛازِ کٔر توحیٖدٕچ کَتھ؟ اللہ تعالیٰ تھٲینَکھ ثٲبِت قدم اَتھ توحیٖد کِس پیغامَس پٮ۪ٹھ یُس یِمو عام کوٚر. تِہنٛز کَتھ چھِ ویلیوٗ تھاوان, تِہنٛز کَتھ چھِ ویلیوٗ تھاوان. یُس سُہ تِمو کلام کوٚر, سُہ ووت تبلغ الآفاق, سُہ ووت کشمیٖر سے کنیا کُماری تک, رب العالمیٖن دِیِن سُہ تِہُنٛد پیغام پوٗرٕ انسٲنیتَس سَمجھنُک توفیٖق. تِم ما چھِ لۄکٕٹۍ, تِم چھِ سانٮ۪ن نظرَن اَندَر چھِ تِم معزز تہٕ محترم, کیٛازِکہِ تِہِنٛدٮ۪ن یِم زَن تِہِنٛدۍ آبا اجداد چھِ, تِہُنٛد چھِ یَتھ کٔشیٖرِ پٮ۪ٹھ علمی واریاہ. ییٚتہِ کٲشُر قۄران ما اوس ییٚتہِ, تَتھ کوٚر کوٚر اَصلی ترجُمہٕ تِہِنٛدی بٕڈبَبَن. اَسہِ تام کٲشُر قۄران کٲشِر پٲٹھۍ سَمجھاوُن, سُہ کوٚر تِموٕے تَتھ ترجُم, پَتہٕ کوٚر تَتھ سعودی عربَس اَندَر ڈاکٹر عبدالطیٖف الکیٖنی حفیظہ اللہ تھوڑا بہت ماڈِفِکیشَن, اور آز چھِ سُہ سانٮ۪ن, مگر اَصٕل خدمت کٔمۍ سٕنٛز چھےٚ سۄ؟ تٔمۍ سٕنٛدِس باب صٲبٕنۍ, باب صٲب کِنۍ بٔڈۍ باب اوسُس. بہرحال اللہ تعالیٰ تھٲیِن تِمَن حِفاظتَس اَندَر. اَمہِ ساتہٕ چھِ توس لَگان, مُشرِکَن چھِ توس لَگان, اَتھ چھُنہٕ کھوژُن, مگر رِشتہٕ ہٮ۪کَن ژٔٹِتھ, کۭژاہ تعلُقی ہٮ۪کَن کٔرِتھ. بد اعتقٲد, بد بخت, منحوٗس یِم القاب ہٮ۪کَن دِتھ, یَتھ جایہِ بیٚہمو دَپَن یہِ فرشی تُلِو تھوٚد, یہِ چھُ چھَلُن, یہِ گوٚو ناپاک أمِس شخصہٕ سٕنٛدِ سۭتۍ بیٚہنہٕ سۭتۍ. أمۍ سو بہٕ تۄہہِ تِم چیٖز وَنان مےٚ سۭتۍ آیہِ کَرنہٕ, اَتھ چھُنہٕ مگر کھوژُن, رۄبَس گژھِ ثٲبِت قدم قدمی منٛگٕنۍ. أمِس خاتوٗن یہِ آیہِ بُلانہٕ, دوٚپُس یہِ سورُے ایشو عشرت مۄکلاوَے بہٕ, دوٚپمَس ژےٚ خۄش گژھی تہِ کَر, بہٕ مانَے نہٕ وۄنۍ, مےٚ چھِ تٔمِس پٮ۪ٹھ ایمان اوٚنمُت. أمۍ سٕنٛدۍ بَچہِ آیہِ بُلانہٕ, تِلہٕ تٲب, بہٕ چھُس مۄختصر کَران بیان, تِلہٕ
تٲو آیہِ گرٛٮ۪کھنان أمۍ سُنٛد بوٚڑ ہیوٗ بَچہٕ آو اَتھ گٔلِس پٮ۪ٹھ تھاونہٕ، دوٚپُس کَرکھٕ واپَس رُجوٗع؟ دوٚپنَکھ نہ بہٕ کَرٕ نہٕ وۄنۍ تٔمِس رۄبَس سۭتۍ، یہِ چھِ اِستِقامت۔ یہِ آو ترٛاونہٕ، یہِ موج چھِ پنٛنِس بَچَس وٕچھان مازَس أڑجَن دۄتہٕ دۄتہٕ گژھان، یہِ موج أسۍ چھِ معموٗلی تکلیٖف خٲطرٕ واپَس دیٖنہٕ نِش پھیران۔ ماہِ رمضان چھِ اَسہِ توحیٖدٕچ روح بیدار کران، اَمہِ پَتہٕ چھِ بیٛاکھ بَچہٕ یِوان، یہِ تہِ چھِ یِوان، أمِس تہِ چھِ یِوان اَتھ تایہِ اَندَر ترٛاونہٕ۔ اَمہِ پَتہٕ چھِ بیٛاکھ بَچہٕ یِوان، یہِ تہِ چھِ، یہِ چھَنہٕ مگر پھِران توحیٖد نِش بُتھ۔ ٲخرَس پٮ۪ٹھ چھُ أمۍ سُنٛد بَچہٕ آسان سیٖنَس سۭتۍ أمِس لٔگِتھ، چھُ آسان دۄدٕ شُر، یہِ چھُ دۄد چٮ۪نہٕ وول آسان۔ فِرعون سٕنٛدۍ فوجی چھِ أمِس نِوان، کیٛاہ پَتہ کِژھ کیفیت ٲس أمِس بَچَس، یہِ اوس دۄد چٮ۪وان، أمِس آسان وٕٹھَن پٮ۪ٹھ دۄدٕ قطرَے۔ أمۍ سٕنٛز ماجہِ آیو، أمۍ سُنٛد دِل ہیٚژیون أمِس وۄنۍ، کیٛازِ چھِنہ أمِس سۭتۍ چھِ زیادٕ پَہَن آسان شفقت، یہِ چھِ لۄکُٹ بَچہٕ سیٖنَس سۭتۍ چھِ آسان۔ اللہ تعالیٰ ہن کوٚر أمِس بَچَس، دِژٕن سۄ قوت، یہِ لوٚگ أتی کلام کَرنہِ، اِسبِری اِسبِری اما انتی علی الحق، میٲنۍ موجی ژٕ کر صبر، ژٕ چھَکھ حقَس پٮ۪ٹھ۔ اور سۭتۍ دیٛانونَس رب العالمیٖن بشارت، أمسٕے بَچَس ہا چٲنۍ تہٕ میٲنۍ مُلاقات گژھِ جنتَس اَندَر۔ یہِ بَچہٕ تہِ آو اَتھ تایہِ اَندَر ترٛاونہٕ۔ اَمہِ پَتہٕ چھُس وَنان فِرعون، وۄنۍ تہِ موٗدی ژےٚ یِم بَچہٕ، چون خانٛدان ژھُن مےٚ تَباہ کٔرِتھ، مۄکلیو، وۄنۍ چھَکھ ژٕ، چٲنۍ زِندگی بخشے بہٕ، مانکھٕ مےٚ رۄب کِنہٕ نہ، مانکھٕ مےٚ رۄب، مانکھٕ مےٚ حاجت روا، مُشکِل کُشا، بَچہٕ دِنہٕ وول، اولاد دِنہٕ وول، رِزِق دِنہٕ وول، عزت دِنہٕ وول۔ تٔمۍ ووٚنُس رۄبی وَرَبُکَ اللہ، میون تہٕ چون رۄب چھُ سُہ رۄب، ژٕ چھُکھ تَسُنٛد بنٛدٕ، ژٕ تَسُنٛد شریٖک چھُکھ نہ۔ یہِ تہِ آیہِ ترٛاونہٕ أتھۍ اَندَر۔ معراج کِس موقعَس اَندَر آیہِ نبی کریم صلی اللہ علیہ وسلم آسمانو پیٚٹھۍ بہتریٖن خُشبوٗ، جبریٖلی کِس خُشبوٗ اوس، یہِ حظ ٲسٕے فِرعون سٕنٛدِس محلَس اَندَر اَکھ ڈاے اَکھ کنیٖز اَکھ، رۄب سٕنٛدِ توحیٖدٕ خٲطرٕ گوٚو سورُے قبیٖل، سورُے خانٛدان، یہِ کینٛژھا اوسُس پَنُن سورُے ژھٕنُن قۄربان کٔرِتھ۔ یہِ حظ چھِ تِہنٛدِسٕے جِسمَس آز خُشبوٗ یِوان، یِم چھِ آسان ہمیشہِ یِتھَے کٔنۍ مہکان۔ توحیٖدَس چھِ برکت، توحیٖد چھِ نعمت، اَتھ پٮ۪ٹھ چھِ اِستِقامت۔ اور ییٚمِس توحیٖد آو سَمٕجھ، سُہ کَتہِ پھیرِ پَتہٕ رمضان پَتہٕ، سُہ یی نہٕ نٮ۪مازِ کِہیٖنۍ، سُہ گژھِ حرامَس کٔرِتھ۔ اَصٕل چھِنہ، اَصٕل اصوٗل کیٛاہ چھِ؟ توحیٖد۔ یہِ کارنام کٔرِتھ چھِ فِرعون گژھان پنٛنہِ خانٛدارنہِ نِش، سبحان اللہ، دَپان چھُس ژےٚ وٕچھ ژٕ أمِس مُواحِدہ، یہِ کۄٹہٕ، یہِ کھۄنوٹ، یۄس نہٕ مےٚ بغٲر کٲنٛسہِ مانٲنی، دَپان ٲسۍ یِم تۄہہِ یِم تھٲیمٕتۍ چھو، یِم ڈیرِ، یِم بِلڈِنٛگہٕ، یِم کُلۍ، یِم پَردٕ تہٕ یِم ژادرٕ تہٕ یِم قبرٕ تہٕ یِم مَندَر، یِم چھُنہٕ حاجت رَوٲیی تہٕ مُشکِل کُشٲیی کَرَن وٲلۍ، ژےٚ وٕچھتا أمِس کیٛاہ حال کوٚرُے مےٚ؟ وۄنۍ چھُس پٔزۍ پٲٹھۍ بٕے رۄب، بٕے چھُس سُہ موتو حیاتُک مٲلِک کِنہٕ نہ؟ یہِ خانٛدارٮ۪ن لٔجِس وَننہِ، بہٕ چھَس دَپان ژےٚ کیٛاہ حال آسی تَمہِ ساتہٕ ییٚمہِ ساتہٕ ژٕ رۄب سٕنٛدِس دربارَس اَندَر کھڑا گژھکھ۔ چھُس اچھا ژٕ چھَکھ بَنیمٕژ، ژےٚ چھَکھ دیٖن نِش پھِریمٕژ، ژٕ چھَکھ وَنان مےٚ چھُ گژھُن کٔمِس تام بیٚیِس رۄبَس نِش؟ آ مےٚ تہِ چھُمے تٔمِس پٮ۪ٹھ ایٖمان، مےٚ وٕچھُس یہِ محبت، یہِ محل، یہِ زِندگی سٲرٕے چھیٖنَے، ژےٚ یہِ خۄش گژھی تہِ کَر، مےٚ چھی تَس پٮ۪ٹھ ایٖمان اوٚنمُت۔ تصوُر کٔرِو، تصوُر کٔرِو اللہ تعالیٰ سٕنٛدِ خٲطرٕ رمضانَس اَندَر نوافِلَن ہُنٛد اہتمام کٔرِتھ، رمضان پَتہٕ فرض اذان گژھنہٕ وِزِ کَنَس کَشَن والیو، رمضانَس اَندَر حلال رۄب سٕنٛدِ حُکمہٕ سۭتۍ ترق کٔرِتھ، رمضان پَتہٕ حلمو حلمو حرام سمیٹَن والیو، تصوُر کٔرِو أمِس خاتوٗنہِ آیہِ زِنسٕے کِلۍ ٹھُکنہٕ، کِلٮ۪ن ہِنٛدِس پَچہِ پٮ۪ٹھ سٲوُن، پٮ۪ٹھٕ ترٛانونَس بار۔ اِذ قالت رب ابن لی عندک بیتن فی الجنہ، یہِ چھِ أتی دَپان رۄبَس، رۄبا میٛانہِ خٲطرٕ بَنا جنتَس، یہِ عذاب چھُ سَے برداشت کَران، یہِ چھُ سَے صرف چانہِ توحیٖدٕ خٲطرٕ، نَتہٕ أمِس اوس محل، یہِ عٲش کَرَن واجٮ۪ن ٲس أمِس کیٛاہ اوس ضٔروٗرت؟ وَنجِنی مِن فِرعون، أمِس فِرعونَس، أمِس نِش دِم نجات رۄبا، یَتھ قومَس تہِ دِ وقتہٕ کہِ فِرعونَن نِش نجات۔
وَنَجِّنِي مِنْ فِرْعَوْنَ وَعَمَلِهِ یُس أمۍ سُنٛد یہِ شِرک چھِ ژےٚ سۭتۍ یہِ کُفُر چھِ اَمہِ عملہِ نِش تہِ دِیٖزِ نجات بیٚیہِ دِیٖزِ مےٚ أمِس ظٲلِم قومہٕ نِش نجات یۄس توحیٖدَس پٮ۪ٹھ کار بنٛد أمۍ سٕنٛدۍ کِلۍ آیہِ ٹھُکنہٕ یہِ کیٛازِ منٛگان اَمہِ عملہِ نِش دِیٖزِ نجات کیٛازِکہِ اَمہِ تکلیٖفُک یُس زَن یہِ تکلیٖف چھِ یہِ برداشت نہ کَرنہٕ کہِ سبب گژھن نہٕ بہٕ واپَس گژھٕنۍ شِرکَس کُن اللہ تعالیٰ ہن کھُلٲے زٔمیٖن پٮ۪ٹھ جنتَس تانۍ سٲری پردٕ یہِ چھُ پَنُن جنتُک گرٕ زٔمیٖن پٮ۪ٹھٕے وٕچھان أمِس گوٚو سورُے تکلیٖف مٔشِتھ یہِ چھِ اَسان أمِس کیاہ باسہِ وۄنۍ کیُل صحابو کٔرۍ پَنٕنِس جِسمَس ٹُکرٕ مگر تِمن باسیو نہٕ تکلیٖف کیازِ ایمانٕچ لذت تہٕ حلاوت ٲس تِمن نصیٖب یہِ چھِ اَسان فِرعون چھُ وَنان اُنظُرُوا اِلیٰ ہٰذِہِ الْمَجْنُوٗنۃ ہے وٕچھو أمِس پاگل خاتوٗن کُن بہٕ چھُس أمِس عذاب کران تہٕ یہِ چھِ اَسان مگر تٔمِس کیاہ پاے ٲس رۄبن کُس انعام کوٚر أمِس عطا لہذا میانیو بُزرگو میانیو عزیٖزو استقامتَس چھِ ضروٗرت اللہ تبارک و تعالیٰ تھٲیِن اَسہِ ثٲبِت قدم عباداتن پٮ۪ٹھ توحیٖدَس پٮ۪ٹھ تھٲیِن ثٲبِت قدم بیٚیہِ باقین تکلیٖف دِنِس دِنۍ اَسہِ نجات واریاہ طٔریٖقو چھِ أسۍ وٕنکیٚس تکلیٖف دِوان گرو اندرٕ چھِ ژھۄٹھ کَڑان سُہ چھِ ترٛاوان گیٹن پٮ۪ٹھ ہوٗنٮ۪ن چھِ جمع کران پَتہٕ چھِنہٕ بَنان اَسہِ بَچن تہِ نٮ۪بر نیرُن اَمہِ نِش کٔرِو پرہیز اور پَنٕنٮ۪ن بَچن پٮ۪ٹھ کٔرِو کَنٹرول کۭتیاہ چھِ بٮ۪مار وٕنکیٚنَس کۭتیاہ چھِ بُزرگ ہاٹ پیشَنٹ کۭتیاہ چھِ لۄکٕٹۍ بَچہِ واجٮ۪ن مَستوٗرات یِم بنٛگولہٕ ترٛاوٕنۍ یہِ چھِنہٕ مُسلمانَن ہُنٛد طریٖقہٕ اَتھ پٮ۪ٹھ کٔرِو کَنٹرول بَچَن کٔرِو ڈانٛٹ ڈَپَٹ اَتھ پٮ۪ٹھ اَمہِ خٲطرٕ مہٕ دِیِو تِمَن پونٛسہٕ بَچَن پٮ۪ٹھ تھٲیِو نظر اَصلَس اَندَر کَرنٲیِو خرٕچ کھٮ۪ن چٮ۪ن کھیٛانٲیوُکھ پانَے نیٖوُکھ کھیٛانٲیوُکھ چانٲیوُکھ خوشی کَرنٲیوُکھ یِم مگر یِم بنٛگولہٕ تِم ٹاس تہٕ واس اَتھ نِش کَرنٲیِوُکھ اِجتِناب اور پنٛنٮ۪ن بٔچِیَن پٮ۪ٹھ تہِ کٔرِو کَنٹرول کۭژاہ بے حیٲیی وٕچھ راتھ یِمَن دۄن دۄہَن اللہ تعالیٰ کٔرِن سانٮ۪ن بٔچِیَن تہِ پَردٕ حیا کٔرِنَکھ عطا بیٚیہِ رۄب العالمیٖن چھِ منٛگان یہِ عیٖد بَناو سانہِ خٲطرٕ خوشی ہُنٛد پیغام ماہِ رمضان بَناو وۄنۍ سانہِ خٲطرٕ گۄنہَن ہُنٛد یہِ حظ یہِ مغفرتُک پیغام اقول قولی حیدا واستغفر اللہ لی ولکم ولسائر المسلمین والمسلمات من کل ذنب فاستغفروه انه هو الغفور الرحیم